ٹاٹھیو بچو، السلام علیکم۔ وۄلر، شیٚیِمہِ جمٲژ ہٕنٛدِ ٲٹھمہِ کِتابہِ ہُنٛد وۄلر سبقُک بیٛاکھ شُمار ہٮ۪تھ چھُس بہٕ تۄہہِ برونٛٹھ کنہِ حٲضِر۔ مےٚ چھِ وۄمید کہِ تُہۍ تھٲیِو سبقس کُن ظۄن۔ وۄلرس شُمالہٕ پاس چھےٚ اکھ لۄکٕٹ پہٲڑی، یتھ کرٛالہٕ سنٛگر ونان چھِ۔ اتھ سنٛگرِ پٮ۪ٹھ چھےٚ حضرتِ بابا شکور الدین ریشی رحمتہ اللہ علیہ سٕنٛز زیارت۔ رٮ۪تہٕ کٲلِس منٛز ییٚلہِ وۄلُر آبہٕ سۭتۍ بٔرِتھ چھُ آسان، امیُک باڈو چھُ الہٕ پلہٕ 15 کلوٗمیٹر چورس آسان۔ دپان، از برونٛہہ الہٕ پلہٕ 4500 ؤری اوس نہٕ وۄلرُک نیب نِشانے۔ اتھ جایہِ چھُ سند مت نگر نٲوۍ اکھ خوٗبصوٗرت شہر آباد اوسمُت۔ وۄنۍ کرٕ بہٕ اتھ مُتعلق کینٛہہ سوالہٕ سبقس مُتعلق۔ وۄلرس کیٛاہ چھُ شُمالہٕ پاس؟ وۄلرس چھےٚ شُمالہٕ پاس اکھ لۄکٕٹ پہاڑی۔ کرٛالہٕ سنٛگر کتھ چھِ ونان؟ وۄلرس شُمالہٕ پاس یۄس پہاڑی چھِ، تتھ چھِ کرٛالہٕ سنٛگر ونان۔ کرٛالہٕ سنٛگرِ پٮ۪ٹھ کیٛاہ چھےٚ؟ کرٛالہٕ سنٛگرِ پٮ۪ٹھ چھےٚ مشہوٗر بُزرگ حضرت بابا شکور الدین ریشی رحمتہ اللہ علیہ سٕنٛز زیارت۔ برونٛہہ کالہِ کیٛاہ اوس وۄلرٕچ جایہِ؟ برونٛہہ کالہِ اوس وۄلرٕچ جایہِ اکھ خوٗبصوٗرت شہر، یتھ سند مت نگر ناو اوس۔ یہِ اوس أزیُک سبق۔ اُمید چھم زِ تُہۍ دِیِو پرنس سۭتۍ سۭتۍ کٲشِر زبان لیکھنس کُن تہِ توجہ تہٕ گرِ بِہِتھ کٔرِو سُہ فٲیدٕ حٲصِل، ییٚمہِ فٲیدٕ سۭتۍ تُہُنٛد دُنیا تہِ بہتر بنہِ، ٲخرت تہِ بہتر بنہِ۔ اللہ تعالیٰ ہس کٔرِو دُعا، خۄدایا، اَسہِ کر ییٚمہِ پریشان کُن حالاتن منٛز آزاد تہٕ بیٚیہِ یِمو سکوٗلن منٛز، بیٚیہِ پرو رٕتۍ پٲٹھۍ، پنُن حق کرو ادا۔ والسلام۔